साइमा नूर हिम्मत और हौसले की एक ऐसी मिसाल जिनके हाथ पैर हालातों से तो बंधे हुए हैं, लेकिन अपनी कला से साइमा अपनी जिंदगी को एक नया रुख दे रही है। पिछले 5 साल से साइमा पेंटिंग और कैलीग्राफी करके अपना वक्त गुजारती है और ऑनलाइन प्लेटफॉर्म के जरिए अपना आर्ट लोगों तक पहुंचा रही है। 2018 में साइमा ने SMHS अस्पताल का रुख किया और तब से लेकर आज तक साइमा इसी अस्पताल के वार्ड 6 में अपना गुजारा कर रही है। बस वार्ड 6 में अंदर में इस हॉल छ तत हस बस वो बेड नंबर 12 पेट तो तत कर में पेंटिंग शुरू तत शोर वोर आसान लुकन हुन शोर कांस गुजरान कांस के तत उस वारिया ज्यादा शोर आसान पत वन मैन वैसे दपन सचक बी तांग गिवान केन ژٕ کر پینٹ بہٕ اَنہٕ کَلَر وَلَر تہٕ ژٕ کر سٹاٹ تہٕ بہٕ بیٖٹھٕس تَمہِ ساتَن کَرنہِ مےٚ اوس نہٕ تَگان لٔکیٖر تہِ دیُن کِہیٖنۍ تہِ پَتہٕ کٔر کٲم تِم ٲسۍ کینٛہہ دِوان بَنٲوِتھ بہٕ ٲسٕس تٔتھۍ کَلَر کَران پَتہٕ کیٛاہ چھِ اَتھ وَنان پَتہٕ دوٚپُم یِمَن تہِ کیٛازِ کَرٕ بہٕ تنٛگ تہٕ بار بار وَنَکھ مےٚ دِیِو بَنٲوِتھ بہٕ کَرٕ پانَے سٹاٹ پَتہٕ کوٚر مےٚ پانَے پینٹِنٛگ سٹاٹ ایک تو میرا ایک پیشَن بَن گیا یہِ بہت زیادٕ مطلب کہِ اگر ژٕ چھُ نا وَنان اِنسانَس بَتہٕ میلہِ نہٕ تہٕ سَہلٕے چھُ پینٹِنٛگ گٔژھ بَناوٕنۍ مطلب کہِ کُچھ نہ کُچھ گٔژھٕس بہٕ کَرٕنۍ بہٕ چھَس بِذٲتی چھَس بہٕ بینٛگلورٕچ بہٕ چھَس لۄکچارَس آمٕژ بہٕ چھَس بینٛگلور رٲومٕژ 5 ؤری رٲومٕژ مٲلِس ماجہِ نِش رٲومٕژ تہٕ پَتہٕ کیٛاہ چھِ اَتھ وَنان کٲشرِ أنۍہَس بہٕ یور تہٕ تِمَن نِش ٲسٕس بہٕ 2-3 ؤرۍ تَمہِ پَتہٕ کٔر کٲم تٔمۍ سٕنٛز ویسہِ زاو نِکہٕ تہٕ تٔمۍ دیُت تٔمسٕے کَرَنگرٕ چھِ تِم روزان تہٕ تِمنٕے دِژٕس تِمنٕے نِش ٲسٕس بہٕ 10 ؤرۍ ٲسٕس بہٕ تِمنٕے نِش تِمَن تِمو کوٚر مےٚ آپریشَن تہِ مےٚ آیہِ ہِپ رِپلیسمٮ۪نٛٹ تہِ بہٕ گٔیَس بٮ۪مار تَتہِ 2010 منٛز پَتہٕ آو 2014 منٛز کیٛاہ چھِ اَتھ وَنان آپریشَن ہِپ رِپلیسمٮ۪نٛٹ گٔے مےٚ تِموٕے لٲگۍ مےٚ پونٛسہٕ وونٛسہٕ سورُے کینٛہہ تَمہِ پَتہٕ گٔیَس بہٕ وارٕ وارٕ گٔیَس زیادٕ بٮ۪مار بہٕ ٲسٕس نہٕ ہٮ۪کان پٔکِتھ کٔرِتھ کِہیٖنۍ تہِ پَتہٕ درٛایَس بہٕ تَتہِ تَتہِ پٮ۪ٹھ درٛایَس بہٕ 2018 منٛز درٛایَس بہٕ آیَس SMHS ہاسپِٹَل لُکھ ٲسۍ وَنان ییٚکیٛاہ بَنان تہِ ییٚتہِ کھِلونہٕ چھِ بَناوان کیٛاہ تھام بہت یہِ چھِ پونٛسَن خٲطرٕ کَران جب مےٚ نے سٹاٹ کیا تھا مےٚ سوٗنٛچ نہٕ کہِ بہٕ اَتھ منٛز زینہٕ کینٛہہ پونٛسہٕ مےٚ اوس نہٕ اَکھ رَستہٕ ذہنَس منٛز کہِ بہٕ زینہٕ پونٛسہٕ یا کینٛہہ نا خاص تھا باہر نِکل کے بیٖک نہ مانگتی کہِ خۄدا رٔچھِنۍ چھِ ٲرۍ چھِ وٕنکٮ۪نَس ییٚتہِ تِم چھِ فُٹ پاتھَس پٮ۪ٹھ بیٚہوان تہٕ منٛگنہِ بیچنہِ بیٚہوان مےٚ اَپنا آرٹ دِکھا تِم دیکھو مُجھ مےٚ کیٛاہ ٹیلنٛٹ ہے مےٚ کیٛاہ بَناتی ہوں مےٚ کیٛاہ میری میسیج یہ لوگوں کے لیے ہے کہِ اِنسان کو اگر بیمار ہے یا بیمار چھوڑو اور اِنسان چھُ غلط سٹیپ نہیں اُٹھانا ہے غلط چیٖزَن کُن چھُنہٕ گژھُن وٕنکٮ۪ن چھِ ڈرٛگزَن کُن گژھان یِم چیٖز چھِ گژھان وہ چیٖزے نہیں کَرنہِ آپ کو جو بھی آتا ہے جو ٹیلنٛٹ ہے یہ نہیں کہِ آپ بولو کہِ مجھے یہ نہیں آتا ہے بَناونہِ مےٚ کُس لُکھ وَنہِ لوگوں کے باتوں میں نہیں آنا ہے لوگوں کے باتوں میں کبھی بھی نہیں آنا ہے انسان کو اپنی دل سے کرنا ہے اپنی مرضی سے کرنا ہے میں نے جب یہ سٹارٹ کیا تھا میں نے مجھے بھی لوگ تانے دیتے تھے مجھے بھی آتے تھے بولنے کے لیے یہ پیسوں کے لیے کرتی ہے ہاں میں پیسوں کے لیے میں نے کیا اب میں نے کوئی غلط تو نہیں کیا چوری مت کی غلط چیز مت کور میں کوئی پینٹنگز مطلب کہ اپنا ٹیلنٹ دکھا رہی ہوں میں دنیا کو یہ کوئی غلط چیز نہیں ہے